السلام علیکم بچو۔ آز دِمو أسۍ پٔتمِس سبقس بیٚیہِ اَکہِ پھِرِ نظر۔ تۄہہِ چھُو گۄڈٕنیتھٕے پوٚرمُت کٲشریُک قٲیدٕ، یَتھ أسۍ کشمیٖری سکرپٹ ہٮ۪کو ؤنِتھ یا وَنوس أسۍ کٲشریُک رسم الخط۔ اَتھ تۄہہِ چھُو گۄڈٕنیتھٕے پَے کہِ کٲشرِس منٛز چھِ دۄیہِ قٕسمٕکۍ اَچھر آسان، اَکھ گٔے اَصدٲے اَچھر تہٕ بیٚیہِ گٔے صدٲے اَچھر۔ اَصدٲے اَچھرَن چھُ بیٛاکھ ناو مُصمت تہِ، تہٕ یِمَن چھِ زٔرۍ اَچھر تہِ وَنان، یِمَن چھِ اِنٛگلِشَس منٛز کانسوننٹٕس وَنان۔ تہٕ یِہُنٛد یُس، یِم چھِ آسان کٲشرِس منٛز 41۔ اَمہِ پَتہٕ چھُو تۄہہِ پوٚرمُت صدٲے اَچھر، یِمَن چھُ بیٛاکھ ناو مُصوت تہِ، یِمَن چھُ کٲشِر پٲٹھۍ بیٛاکھ ناو أرۍ اَچھر تہِ، تہٕ یِمَن چھُ اِنٛگلِشَس منٛز واوٮ۪لٕز وَنان۔ دراصل یِم صدٲے اَچھر چھِ، یِم چھِ محض آوازے یِژ آسان، مگر یِمَن چھِ پرزناونہٕ موٗجوٗب ناو آمٕتۍ دِنہٕ۔ تہٕ اَمہِ پَتہٕ چھُو تۄہہِ یِمَن اَچھرَن کُن خاص خیال تھاوُن یا یِمَن اَچھرَن کُن چھُ خاص ظۄن دیُن۔ یَتھ منٛز رے چھُ، اَتھ پٮ۪ٹھ چھُ یہِ آواز ترٛٲیِتھ، نوٗنَس پٮ۪ٹھ چھُ آواز، ژیٚیَس پٮ۪ٹھ ژے تہٕ ژھٕ۔ رییَس پٮ۪ٹھ یُس یہِ آواز، یہِ چھُ سُہ رے یا یہِ چھُ سُہ آواز یُس پنٛنِس برٛونٛٹھمِس لفظَس یا برٛونٛٹھمِس اَچھرَس منٛز شرٛپان چھُ۔ یِتھ کٔنۍ أسۍ مِثال ہٮ۪کو لیکھِتھ، أسۍ چھِ لیکھان درٛاگ۔ أسۍ چھِ لیکھان ترٛام۔ یا چھِ أسۍ لیکھان شرٛاکھ۔ یعنی کہِ یُس یہِ آواز چھِ، یَتھ تہِ لفظَس پٮ۪ٹھ کِنۍ یہِ یی، یہِ چھُ تَتھ لفظہٕ کِس برٛونٛٹھمِس، یا یہِ آواز چھِ، یُس لفظ اَتھ برٛونٛٹھ کِنۍ، یہِ چھِ تَتھ اَچھرَس منٛز شرٛپان۔ اَمہِ پَتہٕ چھُ نوٗن۔ یہِ چھُ اَچھرَس، یُس یہِ نوٗن، نوٗنَس پٮ۪ٹھ کِنۍ یہِ آواز چھِ، یہِ چھِ دِوان نَستہِ ہٕنٛز آواز، یعنی کہِ یہِ آواز چھِ نَستہِ منٛزٕ نیران۔ یِتھ کٔنۍ أسۍ چھِ پَران کنٛز، منٛز، سنٛز، یا چھِ أسۍ لیکھان مٲنٛز وغٲرٕ۔ اَمہِ پَتہٕ چھُ ژے۔ یہِ چھُ اُردوٗوَس منٛز دِوان جٲچ آواز تہٕ فارسِیَس منٛز تہِ چھِ دِوان جٲچ آواز، مگر کٲشرِس منٛز چھُ اَتھ ژے یِوان، یہِ چھُ دِوان ژٕ آواز۔ یِتھ کٔنۍ أسۍ چھِ پَران ژَم، أسۍ چھِ لیکھان ژَل، أسۍ چھِ لیکھان ژَٹھ، أسۍ چھِ لیکھان ژان وغٲرٕ۔ اَمہِ پَتہٕ چھِ یہِ ژھٕ آواز کٲشرِس منٛز۔ یہِ آواز ہیٚکِو تُہۍ یِمَن لفظَن منٛز محسوٗس کٔرِتھ۔ مثلاً، أسۍ چھِ لیکھان ژھال، أسۍ چھِ لیکھان ژھانٛڈ، أسۍ چھِ لیکھان ژھاے وغٲرٕ۔ اَمہِ پَتہٕ چھِ بیٚیہِ اَکھ عین یَتھ وَنان چھِ۔ کٲشرِس منٛز چھِ عین اَچھرٕ وٲلۍ لفظ یا یِمَن منٛز عین چھِ یِوان، تِمَن ہٕنٛز پَزِ اَسہِ اَکھ کَتھ یاد تھاوٕنۍ، تِمَن منٛز چھِ عین روزان برقرار۔ یِتھ کٔنۍ اگر عربیَس منٛز کانٛہہ لفظ عین سۭتۍ سٹارٹ گژھِ یا بیٚیہِ، یا اُردوَس منٛز گژھِ، تہٕ تِتھَے کٔنۍ چھِ کٲشرِس منٛز گژھان۔ یِہٕنٛز آواز چھَنہٕ چینج گژھان کِہیٖنۍ، یِمَن ہٕنٛز آواز چھِ روزان، عین چھُ یِمَن روزان برقرار۔ یِتھ کٔنۍ أسۍ چھِ لیکھان عٲلِم، یا چھِ أسۍ لیکھان عمل، عیٖد وغٲرٕ۔ یِم ہسا کٔرۍزیٚو پنٕنۍ کاپی پٮ۪ٹھ نوٹ تہٕ بیٚیہِ ہسا کٔرۍزیٚو یِمن گرِ مشق۔